أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته یِتھ کٔنۍ تۄہہِ پَتہ چھو کہِ پٔتمِس ویٖڈیوَس منٛز کَرے اَسہِ ڈِسکَس کہِ زبان ہیٚچھنہٕ خٲطرٕ کیٛاہ چھُ اَسہِ پٮ۪وان کَرُن، زبانَن ہِنٛدِس علمَس کیٛاہ چھُ وَنان، تہٕ یَتھ ویٖڈیوَس منٛز کَرو أسۍ ڈِسکَس زِ یِم أسۍ کَتھ چھِ کَران یا یِم أسۍ جُملہٕ لیکھان چھِ کِتابَن منٛز تِم جُملہٕ بَنان کِتھ کٔنۍ چھِ تۄہہِ پَتہٕے یُس تہِ أسۍ کَتھ چھِ کَران یہِ چھِ اَکھ جُملہٕ آسان، مگر یہِ جُملہٕ بَنان ہے تہٕ بَنان کِتھ کٔنۍ چھُ سوال چھُ یہِ جُملہٕ چھِ بَنان لفظو سۭتۍ، جُملہٕ چھِ بَنان لفظو سۭتۍ یا الفاظو سۭتۍ۔ سپوز ژےٚ، یہِ چھُ اَکھ لفظ، یہِ لفظ چھُ یہِ کیٛاہ چھُ، یہِ چھُ بیٛاکھ لفظ، ناو چھُ، یہِ چھُ بیٛاکھ لفظ، ییٚلہِ أسۍ یہِ رَلاوو یہِ چھُ بَنان ژےٚ کیٛاہ ناو، یعنی أسۍ چھِ پرٛژھان کٲنٛسہِ اِنسانَس تٔمۍ سُنٛد ناو۔ تِتھَے کٔنۍ چھِ اِنٛگلِش پٲٹھۍ وَٹ چھِ الگ اَکھ وٲڈ، اِز چھُ الگ اَکھ وٲڈ، یور چھُ الگ اَکھ وٲڈ، نیم چھُ الگ اَکھ وٲڈ۔ ییٚلہِ یِم ژۄنوَے وٲڈ چھِ أسۍ پانہٕ ؤنۍ رَلاوان، أسۍ چھِ اَکھ سٮ۪نٹٮ۪نٕس بَناوان، اَکھ جُملہٕ بَناوان، وَٹ اِز یُوَر نیم، یعنی ژٕ کیٛاہ چھُے ناو۔ اِتھَے کٔنۍ چھِ أسۍ واریاہ یِم لفظ چھِ یِم چھِ أسۍ رَلاوان، بَناوان چھِ أسۍ جُملہٕ، تہٕ پَتہٕ چھِ تِمَے جُملہٕ ییٚلہِ أسۍ پَران چھِ یا أسۍ تِمَے جُملہٕ پنٛنٮ۪ن کَتھَن منٛز اِستعمال کَران۔ یِمَن جُملَن چھِ اِنٛگلِش پٲٹھۍ سٮ۪نٹٮ۪نٕس وَنان سِمپٕلی۔ مگر سوال چھُ وۄنۍ یہِ تہِ کہِ یِم ہے لفظ، یِم الفاظ چھِ، یِم بَنان کِتھ کٔنۍ چھِ؟ اہن جُملہٕ چھِ بَنان لفظو سۭتۍ، الفاظو سۭتۍ، مگر یِم الفاظ کَمہِ سۭتۍ چھِ بَنان؟ یِم الفاظ چھِ بَنان لۄکچو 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 آوازو سۭتۍ۔ یِتھ کٔنۍ ییٚکیٛاہ نوٗن چھِ اَکھ آواز، الف چھِ بیٛاکھ آواز، واو چھِ بیٛاکھ آواز، ییٚلہِ یِم ترٛٮ۪نوَے آواز رَلَن یِمَن چھِ بَنان اَکھ لفظ ناو۔ تِتھَے کٔنۍ چھِ کیٖف اَکھ آواز، الف چھُ بیٛاکھ آواز، واو چھِ بیٛاکھ آواز، ییٚلہِ یِم ترٛٮ۪نوَے رَلَن یِم چھِ بَناوان اَکھ لفظ کاو۔ یِتھَے کٔنۍ چھِ واریاہ یِم تہِ أسۍ نِکۍ نِکۍ لفظ پنٛنہِ روزمَرہ کہِ زِندگی منٛز چھِ اِستعمال کَران، تِم چھِ آسان بَنیمٕتۍ نِچو نِچو آوازو سۭتۍ۔ مگر وۄنۍ سجیٖد سوال کہِ یِمَن آوازَن ہٕنٛدۍ وَنان کیٛاہ چھِ؟ یِمَن آوازَن چھُ وَنان صوتیٖم، کٲشِر پٲٹھۍ چھِ یِمَن صوتیٖم وَنان، اِنٛگلِش پٲٹھۍ چھِکھ فونیٖم وَنان۔ فونیٖم یا یِم صوتیٖم چھِ یِمَن چھِ زٕ قٕسٕم، مُسوَتہٕ تہٕ مُسمَت۔ مُسوَتہٕ یُس چھِ اَتھ چھِ وَنان أسۍ اِنٛگلِش پٲٹھۍ وووٮ۪لٕز، مُسمَتہٕ یِم چھِ یِمَن چھِ وَنان کونسونَنٛٹٕس، یِمَن چھِ وَنان اُردو پٲٹھۍ حروف تہجیٖد۔ ییٚتٮ۪تھ چھےٚ تھوڑا بہت غلطی گٔمٕژ لیکھنَس منٛز، حروف تہجیٖد چھِ تھوڑا بہت گٔمٕژ غلطی لیکھنَس منٛز، تہٕ یہِ کٔرِو تُہۍ اِگنور۔ یُس یہِ مُسمَتہٕ چھِ یِمَن چھِ وَنان کونسونَنٹٕس، مُسوَتہٕ چھِ یِم چھِ وَنان وووٮ۪لٕز۔ یِتھ کٔنۍ تۄہہِ پَتہٕ وٕچھو اِنٛگلِشَس منٛز چھِ وووٮ۪لٕز اے ای آی او یوٗ چھِ، پانٛژھ وووٮ۪لٕز چھِ تِم تَتھ منٛز، مگر کٲشرِس منٛز چھِنہٕ پانٛژَے وووٮ۪ل کینٛہہ، کٲشرِس منٛز چھِ واریاہ وووٮ۪ل۔ وۄنۍ چھِ سوال یِم وووٮ۪لزَن منٛز کیٛاہ کیٛاہ چھِ یِوان یا یِم مُسمَت چھِ کونسونَنٹٕس یِمَن منٛز کیٛاہ کیٛاہ چھِ یِوان۔ یُس مُسمَت چھِ یا یِمَن أسۍ کونسونَنٹٕس وَنان چھِ، یِمَن منٛز چھِ یِوان الف بے پے تے ٹے سے پٮ۪ٹھٕ یے یَس سَمٕجھ، یعنی الف بے چھِ سورُے یِوان اَتھ منٛز مُسمَتَن منٛز۔ یُس یہِ مُسوَتہٕ چھِ وووٮ۪لٕز یِم چھِ، اَتھ منٛز چھِ یِوان زَبَر، زیر، پیش، مَد، تالٕرۍ، ژھۄٹرَن، میوٗل، یِم آواز چھِ یِوان اَتھ منٛز۔ یِم آواز گژھن پَتہ آسٕنۍ أکِس اِنسانَس یہِ کَتَس چھِ لَگاوٕنۍ یہِ آواز، یہِ کَتَس چھِ اِستعمال کَرٕنۍ، گۄڈنٮ۪تھ کِتھ کٔنۍ چھِ اِستعمال کَرٕنۍ، اٮ۪نٛڈَس منٛز کِتھ کٔنۍ چھِ اِستعمال کَرٕنۍ، منٛزَس کِتھ کٔنۍ چھِ اِستعمال کَرٕنۍ، کۄس کۄس آواز کَتَس چھِ اِستعمال کَرٕنۍ، کِتھ پٲٹھۍ چھِ لیکھٕنۍ کۄس آواز، کَتھ آواز کیٛاہ چھِ وَنان، یہِ گژھِ پَتہ آسٕنۍ۔ وٕچھو تۄہہِ پَتہٕے زِ آز چھُ سٹوٗڈَنٛٹ یِم آز کیٛاہ آسان کٲشِر سٹوٗڈَنٛٹ، یِمَن چھِنہٕ کٲشُر تَگان پَرُن کِہیٖنۍ۔ کٲشُر چھِ أسۍ سٲری کَران، کٲشِر زبان چھِ أسۍ سٲری بولان، مگر کٲشُر چھُنہٕ اَسہِ تَگان پَرُن، کٲشُر چھُنہٕ اَسہِ تَگان لیکھُن۔ تِم مطلب ما گوٚو اَسہِ چھِ تَگان اُردو پٲٹھۍ لیکھُن، مگر کٲشُر چھُنہٕ اَسہِ تَگان لیکھُن، کیٛازِ؟ تِکیٛازِ اَسہِ چھُ حروٗفہِ تہجی یا یِم کونسونَنٹٕس مُسمَت یِم چھِ اَسہِ پَتہ، مگر وووٮ۪لٕز چھِنہٕ اَسہِ پَتہ کِہیٖنۍ، آواز چھِنہٕ اَسہِ یہِ کِہیٖنۍ پَتہ کِہیٖنۍ، یِم زَبَر زیرٕ یا یِمَن أسۍ وَنان چھِ مُسوَتہٕ یِم چھِنہٕ اَسہِ پَتہ آسان کِہیٖنۍ تہِ۔ أزکٮ۪ن سٹوٗڈَنٛٹَن چھِنہٕ پَتہٕے آسان کُس مُسوَتہٕ کَتَس چھُ یوٗز کَرُن، زَبَر کِتھ کٔنۍ چھُ یوٗز کَرٕنۍ، تالٕر کیٛاہ گٔے، ژھۄٹرَن کیٛاہ گٔے، میوٗل کیٛاہ گٔے، تَوَے چھِنہٕ یِمَن تَگان پَرُن کٲشُر کِہیٖنۍ تہِ، نہ چھِ تَگان یِمَن کٲشُر لیکھنُے۔ تَوَے چھُس بہٕ یِم ویٖڈیو بَناوان کہِ تاکہِ یِمَن لَگہِ پَتہ، تِکیٛازِ چھُو تۄہہِ پَتہٕے زِ اگر کانٛہہ قوم آسہِ ختم کَرُن گۄڈٕ چھِ تٔمِس زبان یِوان ختم کَرنہٕ۔ اَسہِ کٲشرٮ۪ن چھُ وۄنۍ اَکھ چیٖز، اَسہِ چھِ تَگان پرٛٮ۪تھ کانٛہہ زبان، مگر کٲشُر چھُنہٕ اَسہِ تَگان لیکھُن
کِہیٖنۍ تہِ کٲشُر چھُنہٕ اَسہِ تَگان کَرُن کِہیٖنۍ تہِ. یہِ چھِ پَتہ اگر سٲنۍ زَبان گژھِ ختم, سٲنِس قومَس لَگہِ نہٕ پَتہٕ ختم کَرنَس منٛز کیٚنٛہہ ٹایمٕے. تَوَے چھُس بہٕ یِم ویٖڈیو بَناوان تاکہِ یِمَن سون لَگہِ پَتہ کٲشُر لیٚکھُن کِتھ کٔنۍ چھُ, کٲشُر کَرُن چھُ تۄہہِ سارنٕے پَتہٕے, مگر کٲشُر پَرُن کِتھ کٔنۍ چھُ, کۄس آواز کَتَس چھِ لَگان, کَتھ آوازِ کِتھ کٔنۍ چھِ آواز نیران, یہِ پَرٕنۍ کِتھ کٔنۍ چھِ آسان, یہِ گژھِ پَتہ لَگٕنۍ. وۄنۍ چھِ اَڑٮ۪ن آسان پَتہ, أڑۍ چھِ دَپان ہے أسۍ پَرو مُسوَتہٕ, یِم واویلٕز چھِ یِم پَرو أسۍ پانَے, یِتھ کٔنۍ اِنٛگلِشَس منٛز چھِ پانٛژھ واویلٕز, یَتھ منٛز آسان پانٛژھ شےٚ, اَتھ منٛز چھِنہٕ پانٛژھ شےٚ چھِنہٕ اَتھ منٛز, یا اَتھ منٛز چھِنہٕ دَہَے واویلٕز چھِنہٕ یِوان کٲشرِس منٛز کِہیٖنۍ, اَتھ منٛز چھِنہٕ پَنٛدہَے واویلٕز یِوان کِہیٖنۍ تہِ, اَتھ منٛز چھِ شُراہ ٹُو اَرداہ واویلٕز. أڑۍ چھِ وَنان اَتھ منٛز شُراہ واویلٕز, أڑۍ چھِ وَنان اَرداہ واویلٕز. أسۍ پَرو تِم سٲری واویلٕز وارٕ وارٕ, یِم یِنہٕ وٲلۍ ویٖڈیو آسان تِمَن منٛز پَرو أسۍ سٲری تِم واویلٕز, کُس واویل کَتَس چھِ گژھان استعمال, کَتھ واویلٕز کِتھ کٔنۍ چھِ پٮ۪وان پَرُن, یِم پَرووکھ أسۍ سٲری. تہٕ فِلحال آز یَتھ ویٖڈیوَس منٛز کَرو أسۍ ییٚتی اِختِتام, ییٚتی کَرو أسۍ یہِ ویٖڈیو ختم, تہٕ اُمید چھِ بیٚکِس ویٖڈیوَس منٛز پَرناوو أسۍ تُہۍ وۄنۍ آوازَن مُتعلِق بیٚیہِ.